ہوتا ہے ایک سٹوری کیا، انشاءاللہ I hope کہ آپ کو اچھا لگا ہوگا۔ انشاءاللہ اس کے آگے بھی ہم دکھائیں گے آپ کو۔ یہ آپ میرے پیچھے دیکھ سکتے ہو، یہ پیور کاٹن ہے، پیور کاٹن۔ ابھی تک جو آپ نے دیکھا نا، مشین میں دیکھی، ٹرین میں دیکھا، پانی وانی جو دیکھا، یہاں کا کیسے صاف کرتے ہیں۔ گھومنے، جو ہمارے انکل کی گاڑی ہے یہاں پہ، اس نے ہمیں وہ تھوڑا گھمانے لے جائے گا۔ تو ہم ممبئی پہنچ گئے، شام کے برابر 10 بجے ہم ممبئی پہنچ گئے۔ آپ کو یہاں کا سین دکھائیں گے ہم۔ آفیشلی، ہاں۔ بہت سفر کرنا پڑا ہمیں راستے میں، اور اوپر سے بھوک بھی لگی تھی، پر ہم نے کچھ کھایا نہیں ہے ابھی تک۔ ہم اب جا رہے ہیں روم پہ، تو انشاءاللہ آگے ملیں گے۔ خدا حافظ۔ فی الحال ہم پہنچ گئے۔ کا سین آگے ہم آپ کو اپنے روم پہ دکھائیں گے ہم کہاں پہ ہوں گے۔ تو اس وقت ہم برابر جو ریلوے اسٹیشن کے باہر ہے، تو وہیں پہ ہم اتر گئے۔ یہ ہے ممبئی کا سین۔ ممبئی سے ہم جا رہے ہیں روم پہ۔ دوست نے گاڑی بھیجی ہے، ابھی تک نظر نہیں آ رہی ہے۔ اور دیکھیں گے ہم، ایسے ہی جڑے رہو، ہم آپ کو دکھائیں گے۔ میرا دوست کیا کرے اب یار کو؟ کیا کریں گے یار، دوست نے گاڑی بھیجی ہے، یہ ہے وہ گاڑی۔ ٹھِکانَس کُن گاڑِ تہِ کھٔتۍ أسۍ، شُکُر اللہ تعالیٰ ہَس کُن۔ تۄہہِ ہٲو نیٚبرِم نظارٕ تھوڑا بہت، گوٚو ممبئی ہُنٛد نظارٕ۔ کٔژ بجے؟ 12، 12 سٲنی چھِنہ 12 بجے۔ أسۍ ٲسۍ 11 بجے نِندرِ وٕنکیٚس صُبحٲے، کیٛازِ نِندٕر تہِ ٲس خطرناک، خطرناک نِندٕر ٲس، صُبحٲے کھُلے نہٕ أچھی۔ تہٕ وۄنۍ کٔر اَسہِ کٲم، وۄنۍ کٔر اَسہِ سرٛان وان تہٕ وۄنۍ گٔے أسۍ فرٛٮ۪ش وٮ۪ش۔ وۄنۍ نیرو أسۍ چکرس بازر کُن انشاءاللہ۔ وۄنۍ ہاوٕ بہٕ تۄہہِ۔ تہٕ أمۍ کوٚر سرٛان تازَے تہٕ یہِ چھِ وَنان وۄنۍ بہٕ چَمہٕ گۄڈٕ چاے۔ وۄنۍ نیرو أسۍ بازر کُن چکرا انشاءاللہ۔ وۄنۍ ہاوو أسۍ تۄہہِ نیٚبرِم سیٖن کیٛاہ آسہِ، کیُتھ آسہِ، کیٛاہ آسہِ۔ تہٕ انشاءاللہ روٗزِو جُڑِتھ۔ السلام علیکم ورحمۃ اللہ۔ ورحمۃ اللہ۔ أسۍ چھِ وٕنکیٚس برابر ممبئی منٛز۔ ممبئی منٛز چھِ اکھ جاے اَسہِ، یہِ چھِ اندر پہم، یَتھ کیٛاہ چھِ وَنان ریان بھائی؟ بھیونڈی، بھیونڈی۔ بھیونڈی منٛز چھِ أسۍ وٕنکیٚس ییٚتٮ۪ن، مطلب، ییٚتہِ کوٚر اَسہِ چیٖز اکھ، اِمیجِن کٔر اَسہِ چیٖز اکھ۔ ییٚلہِ أسۍ ممبئی سِٹی منٛز وٲتۍ نا، اَسہِ وٕچھ سُہ ماحول، مطلب، ییٚتہِ، اَسہِ دوٚپ، ییٚتہِ آسہِ سورُے یُتھُے۔ مطلب، ییٚلہِ أسۍ اندر کُن پٔکۍ، اندر کُن وٲتۍ أسۍ، بھیونڈی محلس منٛز وٲتۍ أسۍ، اللہ پاک کی قسم، مےٚ گٔے پننہِ جایہِ شرمنٛدٕ گوس بہٕ پننہِ جایہِ، کیٛازِکہِ ییٚلہِ مےٚ ییٚتہِ چہِ بیٚنہِ وٕچھِ، مطلب، ییٚتہِ چہِ یِم کورِ مےٚ وٕچھ نا، مےٚ کٔر ییٚتہِ 40 ڈگری چھِ وٕنکیٚس ییٚتہِ، 30 ڈگری چھِ وٕنکیٚس ییٚتہِ تاپھ۔ ییٚتہِ حظ وٕنکیٚس 30 ڈگری، تی چھِ حظ یہِ؟ اہن حظ، آ۔ ییٚتہِ وٕچھ مےٚ ماحول، ییٚتہِ چھُنہٕ کانٛہہ عبایا روٚستُے پکٲنی، عبایا روٚستُے چھُنہٕ ییٚتہِ کانٛہہ پکٲنی۔ تۄہہِ ہاوو بہٕ بٕتھِ کَنۍ سیٖن، تُہۍ وٕچھِو، ییٚتہِ چھُنہٕ کانٛہہ ٹوٹلی عبایا ورٲے پکٲنی۔ یہِ چھِ برابر وٕنکیٚس أسۍ ممبئی منٛز، بھنڈی منٛز۔ ییٚکیٛاہ وٕچھِو ریان صٲب، ریان صٲب گوٚو شاکٕڈ، ریان صٲب پوشا۔ تہٕ مےٚ سۭتۍ چھِ فیصل صٲب، فیصل صٲب تہِ گوٚو شاکٕڈ۔ اَسہِ اوس نہٕ مطلب یہِ اِمیجِنٕے أسۍ واتو مطلب یِتھ کٔنٮ۪تھ یَتھ بھنڈی علاقَس منٛز، یُس ییٚتیُک جاے وٕچھ اَسہِ، ییٚتہِ چھِ سٲری عبایا لٲگِتھ۔ بہٕ چھُس وَنان پنٛنہِ کٔشیٖرِ ہِنٛدٮ۪ن بیٚنٮ۪ن، اللہ تعالیٰ دِیٖنو تۄہہِ تہِ یُتھُے توفیٖق، توفیٖق دِیٖنو تۄہہِ تہِ۔ یِتھَے کٔنٮ۪تھ بہٕ ہاوو تۄہہِ تھوڑا بہت بیک کیمرا تہٕ کیمرا تُہۍ ہیٚکِو وٕچھِتھ۔ ییٚتٮ۪ن چھِ، اگر تُہۍ وٕچھِو کانٛہہ، ییٚتہِ چھُنہٕ کانٛہہ عبایا ورٲے پَکان کِہیٖنۍ۔ 35 ڈگری۔ 35 ڈگریَس منٛز چھِ وٕنکیٚس ییٚتہِ بلیک کلرُک لٲگِتھ، بلیک کلرُک، بلیک کلرُک عبایا چھُنہٕ مۄکھو لاگُن کینٛہہ۔ ییٚتہِ چھِ وٕنکیٚس بلیک کلر أسۍ لاگان دٔج بٕتھِس پٮ۪ٹھ، اَسہِ چھِ وَسان بَستہٕ۔ ماجہِ، یوٗتاہ گوس بہٕ خۄش، ماشاء اللہ، اللہ تعالیٰ دِیِن سانہِ بیٚنٮ۪ن تہِ توفیٖق یُتھُے۔ تہٕ سارنٕے تُہۍ ہیٚکِو وٕچھِتھ، عبایا چھِ سارنٕے بٕتھٮ۪ن پٮ۪ٹھ، سارنٕے چھِ بٕتھٮ۪ن پٮ۪ٹھ۔ ییٚتہِ چھِنہٕ عبایا ورٲے کٕہٕنۍ پَکٲنی۔ بھنڈی منٛز، بھنڈی منٛز تھٲیزیو یاد۔ دِیِو نظر بھنڈی ہُنٛد ماحول۔ کانٛہہ اگر تۄہہِ یِیو عبایا ورٲے اَتھِ، مَستُر مےٚ ؤنۍزیو۔ تُہۍ وٕچھِو اللہ تعالیٰ ہَس، اگر تۄہہِ یِیو کانٛہہ، ماشاء اللہ چھِ بھنڈی ہُنٛد ماحول ییٚتہِ، ییٚتہِ چھِنہٕ کانٛہہ عبایا روٚستُے۔ ہم یہاں پہ ایک بنانا دکان شاپ پہ آ گئے ریڑھی کے پہ۔ اب یہاں پہ ہم دیکھیں گے کتنے کا ہے، کتنے کا ہے بھائی؟ 30 رۄپیَن چھِ یہِ درجن۔ کٔشیٖرِ منٛز چھِ پٮ۪وان 100 رۄپیہِ درجن، 60 رۄپیہِ درجن۔ وۄنۍ رٔٹو أسۍ درجن اکھ، أسۍ کَرو کھٮ۪مو أسۍ درجن، أسۍ وٕچھو کِژھ کیٛاہ آسہِ۔ دُکانَس پٮ۪ٹھ أکِس، وۄنۍ چٮ۪مو أسۍ ییٚتٮ۪ن جوٗس ووٗس، 30 رۄپیہِ چھِ مِلان جوٗس۔ وۄنۍ چٮ۪مو أسۍ جوٗس، تۄہہِ ہاوو بہٕ جوٗس کیٛاہ کیٛاہ ویرایٹی چھِ ییٚتٮ۪ن ایویلیبل یَتھ دُکانَس پٮ۪ٹھ۔ کیٛازِ کہِ جوٗس چھُ اَسہِ ضروٗری چیوٚن، تیٚلہِ ہیٚکہِ اِنسان پٔکِتھ، نَتہٕ ہیٚکہِ نہٕ ییٚتہِ پٔکِتھ کِہیٖنۍ۔ فیصل صٲب وٕچھِو کوٗتاہ تھوٚد، ریان صٲب چھُ تھوٚد۔ ہے، گرمہٕ سۭتۍ ہسا آو تہٕ عٲرق یار، گرم چھُ صحیح تیز۔ بیٚیہِ کیٛاہ سٲنۍ حالات کیٛاہ گٔے وٕنکیٚس، وۄنۍ ہاوو تۄہہِ ویرایٹی جوٗسٕچ۔ اَنٕنۍ کینٛہہ دُکانَس پٮ۪ٹھ أکِس جایہِ، ییٚتہِ چھِ کٕنان یہِ آیُرویدِک اشوگنٛدھا چھِ کٕنان، بیٚیہِ چھِ کیٛاہ تام یَپٲرۍ کیٛاہ تام ڈَبَن منٛز، مےٚ چھِنہٕ پَے یِہُنٛد ناو، یِم کیٛاہ چھِ۔ گاڑی میں ہمارے ساتھ جو ہے، جو ہمارے انکل کی گاڑی ہے یہاں پہ، جس نے ہمیں وہ تھوڑا گھمانے لے جائے گا۔ تو السلام علیکم۔ مارکیٹ کی اور دیکھیں گے آگے، مارکیٹ میں ہمارے ساتھ سب ہیں۔ انکل جی ہے اور اس کے دو دوست، ریان آگے بیٹھا ہے اور یہ فیضو ہے۔ آگے ہم آپ کو دکھائیں گے سین کیا ہوگا اور ہم کہاں پہ جائیں گے۔ وۄنۍ وٲتۍ أسۍ برابر ہوٹلَس پٮ۪ٹھ، وۄنۍ کھٮ۪مو أسۍ ییٚتٮ۪ن کینٛہہ۔ ریان صٲب تہِ ووٚتھ، بہٕ تہِ ووٚتھُس، وۄنۍ کھٮ۪مو أسۍ کینٛہہ ییٚتٮ۪ن، یُتھ ماحول آسہِ۔ ہاں؟ وۄنۍ کھٮ۪مو أسۍ کینٛہہ ییٚتٮ۪ن ہوٹلَس پٮ۪ٹھ۔ برونٛٹھ کُن ہاوو تۄہہِ سیٖن، کھٮ۪مو أسۍ ییٚتٮ۪ن کینٛہہ تہٕ برونٛٹھ کُن ہاوو تۄہہِ ییٚتِچ بیوٗٹی کیٛاہ آسہِ۔ وۄنۍ نیرو أسۍ واپَس، وۄنۍ چٮ۪تھ چاے واے، وۄنۍ کھسو أسۍ واپَس گاڑِ، وۄنۍ گژھو أسۍ برونٛٹھ کُن۔ برونٛٹھُک سیٖن ہاوو أسۍ سورُے اِنشاء اللہ تۄہہِ کیٛاہ آسہِ بٕتھِ سیٖن۔ ریان صٲب تہِ کھوٚت گاڑِ، بہٕ تہِ کھسہٕ گاڑِ وۄنۍ اِنشاء اللہ۔ وۄنۍ نیرو أسۍ برونٛٹھ کُن چکرس، وٕچھو بٕتھِ کیٛاہ سیٖن آسہِ۔ تہٕ ییٚتٮ۪ن چٮ۪تھ چاے واے، چاے وٕچھ مےٚ، چاے چھِ 1 mm چھُ موٚٹ چاے، یوٗتاہ چھِ چایہِ مَزٕ۔ واللہ زبردست مَزٕ اوس چایہِ۔ وۄنۍ کھسو أسۍ برونٛٹھ کُن، وۄنۍ یَپٲرۍ یَپٲرۍ أسۍ پَکو تہٕ تۄہہِ ہاوو سیٖن۔ چلو السلام۔ لۄکٕٹۍ لۄکٕٹۍ ننھے سے بچے، ہم ان کے ساتھ تھوڑا بات کریں گے۔ چھوٹو جگر، کہاں رہتے ہو؟ کہاں رہتے ہو؟ भिंडी। भिंडी में। इसमें क्या है लिफाफे में? हाँ? इसमें क्या है, लिफाफे में क्या है? ये बेर। हैं? बेर। इसमें क्या भरते हो, जो उठाते हो, वो क्या होता है? बेर, बेर। बेल। मैं देख सकता हूँ हाथ में एक? हाँ? एक देख सकता हूँ? ये कुछ छोटू ने उठाया है, इसको क्या खाते हो? हाँ। अच्छा ठीक, इसमें मज़ा, मैं खा सकता हूँ एक? खा सकते हो। खा सकता हूँ। मैं इतना खट्टा लगता है। कैमरा ले लेंगे। ये खट्टा बहुत है। हाँ, खट्टा है, उसको खा सकते हो। आपका नाम? हाँ, रहीम। इसका नाम? फजल। इसका नाम? फैजू। उसका नाम? रऊफ। इसका नाम? रईस। यहाँ पे हमारे छोटे छोटे नन्हे बच्चे, देखो कितने छोटे बच्चे अच्छे हैं। आपको आता है कुछ? कुछ सुनाओ इंग्लिश में। सुना, सुना। सुनाओ। On Independence Day. On Independence Day. अरे रे। खत्म। बाय बाय, टाटा। السلام علیکم ورحمۃ اللہ۔ وٕنکیٚس وٲتۍ أسۍ کاٹن فیکٹری پٮ۪ٹھ۔ ییٚتٮ۪ن کاٹن مِشیٖن سۭتۍ چھِ بَنان شال وال، مطلب مِشیٖن شال ہاوو أسۍ کَتٮ۪ن چھِ بَنان۔ یِم بَناوان چھِ عام طور أسۍ بوتہِ، یِم شال چھِ بَناوان، ژادرٕ چھِ بَناوان کاٹنٕچہِ۔ تِم ہاوو أسۍ وۄنۍ أنٛدرٕ کَنہِ مِشیٖن، کیٛاہ کیٛاہ مِشیٖن چھِ اَتہِ آسان۔ بیٚیہِ ہاوو أنٛدرٕ کَنہِ نظارٕ سورُے۔ تہٕ روٗزِو جُڑِتھ، تُہۍ روٗزِو وٕچھان۔ اِنشاء اللہ تۄہہِ ہاوو سورُے، کۄس مِشیٖن کَتھ کَمہِ سۭتۍ۔ تۄہہِ ہاوو أسۍ اَصٕل وٕچھِو۔ یہِ چھُ کپُر۔ بوتہِ ووتہِ چھِ أسۍ بَنان سورُے کینٛہہ۔ چھِ بَنان کاٹنَس، پَتہٕ چھِ یہِ مِشیٖن منٛز گژھان ٹرٛینڈ یَپٲرۍ چھِ، یَپٲرۍ چھِ یہِ مِشیٖن منٛز کھَسان، پَتہٕ چھِ أتھی بَنان یہِ رول، مطلب رَز ہِش چھےٚ بَنان أتھی أتھۍ۔ چلان، تۄہہِ آسِوٕ نہٕ باسٲنی یہِ چھِ پَکان، مگر یہِ چھِ پَکان تیوٗتاہ تیز، اگر مےٚ سا اَتھٕ لاگُن اَتھ، اَتھ چھِ گژھان زٕ حِصہٕ، یُتھ تیز چھِ یہِ پَکان۔ ییٚتٮ۪ن چھِ صاف کٔرِتھ نیران، چھٔلِتھ کٔرِتھ نیران، پَتہٕ چھِ یہِ بٕتھِ گژھان، مطلب ییٚتٮ۪ن گژھِ یہِ صاف، پَتہٕ چھِ یہِ بٕتھِ کَران بنٛد۔ وٕچھِو آب کوٗتاہ توٚت چھُ ییٚتٮ۪ن، وٕچھِو ییٚتٮ۪ن نیرِ یہِ سفید کٔرِتھ، صاف کٔرِتھ۔ اَتھ چھِ آسان مَل وَل لاریومُت، ژِنہِ وِنہِ لاریمژٕ، ییٚتٮ۪ن چھِ یہِ صاف گژھان، پَتہٕ چھِ اَمہِ پَتہٕ اَتھ بَناوان چیٖز۔ یہِ چھِ کیٚمِکَل، یہِ چھِ کَران صاف سٲرسٕے، وٕچھِو۔ 100% کاٹن، پیور، پیور جس کو کہتے ہیں نا، 100% کاٹن، یہی ہے اصلی 100% کاٹن۔ بہٕ چھُس مُمبے۔ تَتہِ پٮ۪ٹھ گژھِ یہِ سوٗرت۔ مُمبے چھِ یہِ گژھان، سوٗرت چھِ یہِ گژھان، امرتسر چھِ یہِ گژھان، پنجاب چھِ یہِ گژھان، مطلب واریاہ۔ دِیِو نظر، تُہۍ وٕچھِو ییٚتٮ۪ن چھِ الگٕے لُک۔ یہاں کا لُک آپ دیکھ سکتے ہو کیا، جیسے چڑیا ہے۔ زَن چھِ تِم کٲشِرۍ بویلَر پوٗتۍ اَلہٕ حظ تھٲومٕتۍ۔ تِتھَے کٔنۍ چھِ ییٚتہِ مِشیٖن منٛز کٲم کَران لُکھ۔ دِیِو نظر، سورُے ہاوو تۄہہِ، سورُے لُک ہاوو بہٕ۔ کاٹن۔ اَسہِ ہوو تۄہہِ ییٚتہِ پٮ۪ٹھ سورُے کینٛہہ۔ انشاءاللہ، I hope کہ آپ کو اچھا لگا ہوگا۔ انشاءاللہ اس کے آگے بھی ہم دکھائیں گے آپ کو۔ یہ آپ میرے پیچھے دیکھ سکتے ہو، یہ پیور کاٹن ہے، پیور کاٹن۔ ابھی تک جو آپ نے دیکھا نا، مشین میں دیکھی، ٹریڈ میں دیکھا، پانی وانی جو دیکھا یہاں کا، کیسے صاف کرنا پینٹ۔ کٔشیٖرِ منٛز چھِ وَنان سیل، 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 بایا۔ دُشمَنَن کھیٛاناوو أسۍ کیل، پَتہٕ لَگاوو زنٛگَن بیل۔ ییٚتہِ چھِنہٕ سۄ فِلما وِلما کِہیٖنۍ، ییٚتہِ چھِ سیوٚدُے، أسۍ ہاوو سیوٚدُے پینٹ کَتہِ چھُو تۄہہِ بَنان۔ وٕچھ حظ، یہِ گٔے پینٹ۔ اَکھ مِنٹ، تُہۍ روٗزِو یِتھَے کٔنۍ، تۄہہِ ہاوو اَصلی پینٹ۔ مطلب، ییٚتہِ پینٹ وینٹ چھِ بَنان، جیٖنٕز پینٹ۔ وٕچھِو، تھٲیِو نظر۔ یہِ گوٚو اَکھ، ییٚتٮ۪ن چھِ دِوان رنٛگ اَتھ۔ یِم گٔے بیٛاکھ، دِیِو نظر، یہِ گوٚو بیٛاکھ۔ ییٚتٮ۪ن چھِ بَنان جیٖنٕز پینٹ، پَتہٕ چھِ یِہوٚے گژھان مارکیٹَس منٛز، ییٚتہِ پٮ۪ٹھ رنٛگ ونٛگ دِوان ییٚتہِ۔ دِیِو نظر، أتھۍ پٮ۪ٹھ ٲسِو تُہۍ ہاوان أسۍ کاٹنُک، وۄنۍ چھِ ہاوان أسۍ پینٹ۔ وٕچھِو حظ، آرجِنَل پینٹ، اَصلی پینٹ، بِلوٗ کَلرٕکۍ، وٕچھ حظ، اَصلی پینٹ، وٕچھ حظ۔ بٕتھِ کَنۍ ہاوو سۄ مِشیٖن یۄس پینٹَن کَلَر چھِ دِوان۔ أکی گٔے کَلَر، مطلب یہِ چھِ ییٚتہِ واشِنٛگ مِشیٖن ہِش، تھٲیِو نظر۔ یِم چھِ کَلَر لَگان، اَتھ چھِ آسان یَپٲرۍ چھِ اَتھ یہِ سٹیٖمَر، یَتھ منٛز نار چھِ زٲلِتھ، تۄہہِ ہاوو بہٕ نار تہِ کوٗتاہ چھُ اَتھ منٛز، وٕچھ حظ۔ اوہ، اوہ، دِیِو حظ نظر۔ یہِ چھُ اَتھ منٛز نار زٲلِتھ۔ اَتے پٮ۪ٹھ چھُ آب تَتان، سُہ چھُ کھسان ہیوٚر۔ ہیٚرِ کِنۍ چھُ سُہ وَسان یَپٲرۍ، ییٚتہِ چھُ سُہ وَسان برابر واشِنٛگ مِشیٖن۔ یَتھ منٛز چھِ، مطلب، مُمبے منٛز کُنہِ تہِ جایہِ، بیٚیہِ ما آسہِ کُنہِ جایہِ کَمپٔنی، بہٕ چھُس نہٕ وَنان ییٚتی یوت، بیٚیہِ کِس جایہِ آسہِ کَمپٔنی، مگر بَنان چھِ مُمبے منٛزٕے۔ زیادٕ اَصٕل پینٹ چھِ بَنان مُمبے منٛزٕے، آرجِنَل پینٹ۔ دِیِو حظ نظر۔ یِم چھِ یَتھ منٛز بَنان یہِ، أمۍ پَنان کَران چیٖرِتھ۔ تہٕ آب اَمیُک یُس گژھِ، سُہ نیرِ نٮ۪بر تہٕ اَمہِ پَتہٕ چھِ یہِ ہۄکھان۔ پینٹ وینٹ چھا گٔمٕتۍ تیار، یِمَن چھِ پَنٕنۍ نظر، اَسہِ کیٛاہ پَے چھِ؟ اَسہِ چھِ پَے گوٚو تیار، کیٛازِکہِ وٕنہِ چھُنہٕ یہِ تیار گوٚمُت کِہیٖنۍ۔ کیٛازِکہِ وٕنہِ چھِ اَتھ لَگہِ اَتھ کٲم أنٛدرۍ کِنۍ، اگر أسۍ یہِ چھَلو وٕنکٮ۪س، اَتھ تَرِ رنٛگ تہِ ؤتھِتھ۔ مگر یُس یہِ کَمپٔنی مٲلِک زٕ چھِ اَتھ، یِم چھِ بٲے زٕ، تہٕ یِمو ووٚن تۄہہِ ہاوو أسۍ أنٛدرۍ کِنۍ سٲرٕے کَمپٔنی کیٛاہ چھِ۔ تہٕ برونٛٹھ کُن ہاوو بہٕ، وٕچھِو حظ۔ یہِ چھُ سُہ چیٖز، وٕچھِو حظ، یہِ چھُ سُہ چیٖز، یَتھ منٛز چھِ مِشیٖن منٛز ترٛاوان، یہِ دِوان پینٹَس وینٹَس ڈِزاین۔ یہِ کیٛاہ باسیو تۄہہِ؟ یہِ چھِ باسان بال، مگر یہِ چھِ، یہِ کِس کیٛاہ بَناو پَنُن دُکان، کیٛازِکہِ اَسہِ چھَنہٕ وۄنۍ ژھانٛڈنٕچ ضوٚرَتھ کِہیٖنۍ۔ دُکان ترٛایہِ سیوٚدُے مال ییٚتہِ پٮ۪ٹھ، سوری، گوا پٮ۪ٹھ نہٕ کینٛہہ، مُمبے پٮ۪ٹھ کھالہِ سیوٚدُے مال۔ تی حظ رِیان صٲب؟ فیکٹری پٮ۪ٹھ کھال۔ برادری ہوٹل پہ ہم نے چائے پی۔ یہ ہیں ہمارے ساتھ فرینڈز۔ اور ہوٹل کا نام آپ پڑھ سکتے ہو اوپر کیا ہے، برادری الٹا آتا ہے۔ ابھی میں آپ کو دکھاؤں گا یہ کیسے آتا ہے سیدھے۔ برادری ہوٹل پہ ہم نے چائے پی، تو میں آپ کو ویڈیو دکھاؤں گا۔ برادری فیملی ریسٹورنٹ ہے، دیکھیے، ہم نے یہاں پہ ابھی چائے پی، بہت اچھی چائے، زبردست چائے تھی، بہت ہی مزہ آیا۔ کم از کم 1 mm کی چائے تھی، اتنی موٹی چائے۔ تو یہ جو ہمارے ساتھ انکل ہے، یہ ہمارے ان کے دوست ہے، بہت انجوائے۔ ییٚتٮ۪ن کھٮ۪مو أسۍ پان، وۄنۍ وٕچھو أسۍ پان، میٖٹھا پان کیُتھ مَزٕ آسہِ۔ رِیان صٲب تہِ کھیٚیہِ پان، أمِس دُکاندارَس نِش کھٮ۪مو أسۍ پان، وۄنۍ وٕچھو کیُتھ آسہِ۔ ڈوڑیا۔ یہ یہاں کا ناشتہ ہے، آپ دیکھ سکتے ہو۔ یہ کیا کھاتے ہیں شام کو؟ یہ ہے چٹنی، یہ کیوں نا؟ پاپڑ۔ یہ ہے پاپڑ اور یہ چاٹ مسالہ اور یہ نمک۔ اور قیمہ۔ اور یہ ہے قیمہ۔ ہاں؟ یہ کیا ہے؟ لیور ہے، کلیجی۔ اچھا، اچھا۔ مرغی کی کلیجی۔ یہاں پہ ڈنر کریں گے، کچھ کھائیں گے۔ ہمارے ساتھ یہاں پہ انکل جی ہے، انکل جی کا دوست ہے اور فیضو ہے اور ریان ہے۔ آپ دیکھ سکتے ہو کہ اس وقت شام کے 11 بج گئے، یہاں پہ کیا ماحول ہے۔ Green hotel, green land hotel, یہ دیکھو یہاں کا۔ الحمدللہ، واریاہ انجوائے کوٚر اَسہِ آز دۄہَس۔ وۄنۍ گوٚو انشاءاللہ پگاہ ہاوو تۄہہِ پگہُک سیٖن انشاءاللہ۔ تہٕ بِہِو خۄدایَس حوالہٕ۔ السلام علیکم۔ پگاہ روٗزِو تیار۔